Drop a mail. Yeah. You just forward a mail of your products and all. I'll give my team. Okay. They are handling. की बात है जो जो बुल है उसके अलग है, जो शीप प्रेग्नेंट है उसके लिए अलग है, जो नॉट प्रेग्नेंट उसके अलग फीड है। ये पहले नहीं होता था कभी, एक ही किस्म का सर फीड आता था और फिजियोलॉजिकल रिक्वायरमेंट्स वर वेरी डिफरेंट, तो उनकी परफॉर्मेंस कम होती थी। लेकिन वो क्या करते हैं सर, प्रोटीन की जगह वो यूरिया मिलाते हैं क्योंकि यूरिया में नाइट्रोजन है सर। ये ऑल फीड कंपनीज अराउंड द कंट्री दे आर डूइंग इट। So in order to reduce the cost of the feed, they will add urea. And when you do the protein estimation, it estimates nitrogen. जलडाल मेथड से, तो वहाँ से लोग बोलते हैं जैसे प्रोटीन बराबर, बट देन आवर्स इज प्रोटीन, इट्स नॉट यूरिया। And these are our milk tests. Since when you have started this? 2 years. 2 years. At this time, बहुत supply demand gap है. Farmers are inquiring and they are getting it. Or we are About the outlets? we are having outlets in all the districts. In all the districts, in all the tehsil headquarters. Yeah, we are running it. Yes, sir. Sir, yes, sir. The university is doing the business. Yes. Yes, sir. We are doing the business. This is our team. That means you are generating a revenue. Huh? Yes, sir. Spend on the research also. Spend on the research only. Sir, let me say one small thing about this guy. In 2020, he would come to me, sir, I want some money, seed money to do my this business, feed business. मैंने कहा कितना, उसने बोला 2 लाख रुपए चाहिए। मैंने कहा यार अगर तो फेल हो गया, क्या अगर मैं फेल हो गया तो मेरी तनख्वाह से 2 लाख रुपए काट लेना। Very good. I gave him some 3 lakh rupees and he started slowly doing 2020 से फिर 23 से फिर सब फार्मूले लगा। टर्नओवर 1 करोड़ है तो प्रॉफिट कितना है? 1 करोड़ नहीं है सर। पर मंथ है, मैं बोल रहा हूँ पर मंथ। प्रॉफिट भी पब्लिकली नहीं बताएंगे आप। तो यूनिवर्सिटी को फिर वो ऑडिट लग जाएगी। सर यहाँ पे Right now, best.
متی سامان حسنی اتفاق معروف صبر اتفاق سٹوڈنٹ جام وغیرہ ہوئی میرک صبر زیارت مز کھتنا کھانا پتہ یہ کتنا اگر مے موقع ملو تو بھائی اور کھسان یہ بیڑ مز موٹر سائیکل پہ دم کرا اور پتہ اینٹر یوتھ مگر کملان کی بس موٹھا وٹھا دان مگر یہ کملان नाम हाजी अब्दुल रशीद मीर बह सैद बराहम डिस्ट्रिक्ट श्रीनगर मालस मज फायदेमंद माल सारे पान फायदे ये कि कैशवेट यूनिवर्सिटी थ्रू फीड यह बहन फायदेमंद फीड मे मार्च पे फरवरी 2023 पे कोर मे स्टार्ट अमुक फायदे आव यूत कथिंग यानी कि मोन गांव सह सोरे इस्तेमाल करान यूत यानी कि वो शीप यानी शीप फीड यानी कि मे कल सुबह वालान फीड तो यूत फायदेमंद यानी कटन वजन अगर कटस दिमो वोन दिन करो वेट गोडनिक वेट 10 किलो वोन दिन मज सह गुम 14-15 किलो यानी वो सारे गवुन वन कि अगर 10 kg बाजन गाव अमिस दिवान 2 किलो यह फीड सुबह 2 किलो दिवान शाम यह हुरान 3 किलो दो यूत हुरो नहीं कि बल्कि अम सद दुधस मज मेचर म्यूट फैटस अत एनर्जी यूत नहीं कि बल्कि गाव सेहत यूत
अमे बगैर छान कि मे मोबाइल पानी वीडियो ते तम कर मे आई पानी डॉक्टर साहब वेटनरी बटपूरा तम त बड़ खुश कि युत रचान तिमन दिवान क्या सप्लीमेंट दिवान क्या दिवान बस दिवान ये फीड मे दिवान पोश बाकी बे कर कहें ते यानी कि मे 7 रेतन हूँ वोस कोनमुत 42 सासन यानी बिलीव कौन ये कहीं बेमार तम वुचान दपान ना मे वनस वसर बेकिस गो 6 रेतन हूँ 2 लट आय तमिस त्रो सा यल कि अमुक हैवी बन यूत अमुक फायदे बहुत तमाम अपील कर कैश वेट फीड यह नीयू यह वुचु तुम पत वुचु अगर तक क्या यूनिवर्सिटी जिम्मेवार बाकी फीड नबर वन सो वन तथ में केमिकल ज्यादा ये मैनेजर असल यह किस मौसम मुतलिक बनाम हर कंस बायन दिवान कि तुम करो ट्राई तुम नीयू तुम वुचु ये तुम बासे ठीक तेल नीयू ये तुम बासे कि करो ऑब्जेक्शन तेल यूनिवर्सिटी डॉक्टर साहब वल ये मज आए शिकायत हालांकि वरी गो मे निवान तमिल बॉय कोर मे शिकायत कह अलहमदुलिल्लाह बल्कि दपान यह बड़ फायदेमंद परवेज सोमा कोर दोन हेला मे गोडनी ये अमिस तारुक गो दोन च दे अगर कहीं ते बाजे एकदम कर फोन नंबर सारे बेगन आसान लेकिन डॉक्टर टीम हेत तो सर तथ पे नौबत कह बिल्कुल यह रूस असल ये सात मे पन कस्टमर वन ना यह बिल्कुल असल। जी मेरा नाम अब्बास रशीद है और मैं डिस्ट्रिक्ट शोपियां का रहने वाला हूं। कल मैंने डॉक्टर परवेज साहब का एक वीडियो मेरे एक भाई ने मुझे शेयर किया था और फिर हमने आज टाइम निकाल के हम यहाँ स्क्वास्ट में आए। तो जब हम आए तो ये कोई आम सी बात थी, लेकिन यहाँ पे आके बड़ा अच्छा लगा और बड़ा ख़ास एक प्रोग्राम रहा यहाँ पे। स्पेशली डॉक्टर परवेज साहब से जब हम मिले तो उनसे हमने काफ़ी सारी इन्फॉर्मेशन ली। यहाँ पे डिफरेंट किस्म के स्टॉल लगे हुए हैं और ख़ासकर एक चीज़ मेरे लिए नई थी कि जो मैं ऐसा समझ रहा था कि स्क्वास्ट वालों के अपने स्टॉल होगी, लेकिन यहाँ पे मैंने कश्मीर के हर एक डिस्ट्रिक्ट के स्टॉल देखे जिनको स्पॉन्सर किया जाता है थ्रू स्क्वास्ट के, और उन्होंने अपने अपने किसी भी फील्ड में उनका क्या कंट्रीब्यूशन है, खासकर पोल्ट्री में, शीप या बड़े एनिमल्स हैं जैसे गाय वगैरह, या खासकर मैंने यहाँ पे डिफरेंट किस्म के हाइब्रिड पौधे देखे, साउथ कश्मीर से थे। और मेरे लिए नई जगह बात ये थी कि लेह से लोग आए थे, करगिल से लोग आए थे, और उनसे मिल के मुझे बहुत ही खुशी और काफ़ी सारी नई चीज़ों का देखने को मिला यहाँ पे। और सबसे अच्छी बात यह है कि कश्मीर में इंडिजीनियस जो चीज़ें प्रिपेयर हो रही हैं यहाँ पे, लोगों के लिए रोज़गार भी है, काफ़ी सारे लोग इसमें टेक्निकल चीज़ें सीख रहे हैं, और किस तरीके से हम अपने इन कश्मीर में रह के हाइब्रिड चीज़ों को बढ़ावा दें। कैशमीर तो आज तक नहीं इस्तेमाल की थी, लेकिन आज जो मैंने यहाँ पे बैठ के डॉक्टर साहब से उनका कीमती टाइम लिया मैंने यहाँ पे, और जब उन्होंने मुझे इसके बारे में बताया कि ये कितनी बेनिफिशियल चीज़ है, क्योंकि दोज पीपल हु आर कमिंग हियर फ्रॉम फार फ्लंग एरियाज दे डोंट नो हाउ टू यूज़ इट, और किस तरीके से ये चीज़ों को चलाना है, और किस तरीके से चीज़ों को देखना है, और किस तरीके से चीज़ों का इस्तेमाल करना है। लेकिन ये फर्स्ट हैंड इन्फॉर्मेशन मिली, इनके यहाँ पे हर एक चीज़ अवेलेबल है, मोबाइल नंबर या इनके जो कैटालॉग मैंने देखे, या जो डॉक्टर साहब खुद यहाँ पे अवेलेबल थी, या इनकी मुख्तलिफ टीम के लोग जो अपने अपने स्टॉल पे खड़े हैं और हर एक लोगों को उसके अवेयरनेस दे रहे हैं कि इस चीज़ का बेनिफिट क्या है और आप किस तरीके से इस्तेमाल करते हैं। ये मेरे लिए एक नया एक्सपीरियंस रहा। जब मैं यहाँ पे आया था तो मुझे लगा कुछ कम इंस्टॉलमेंट है, लेकिन ये बहुत बड़ा वास्ट एरिया है, कम से कम एक दिन भी कम है अगर इस पूरे एरिया में घूमेंगे। हाइब्रिड चाहे वो एग्रीकल्चर में कोई भी नई वैरायटी हो, एप्पल की, एप्रिकॉट की, चेरी की, वॉलनट की, या हमारे लाइव स्टॉक की मैं बात करूं जैसे शीप है, पोल्ट्री फार्म है, या जितने भी मैंने यहाँ पे जो भी चीज़ें मुझे देखी मुझे बहुत ही अच्छा लगा। डॉक्टर परवेज साहब का बहुत बहुत शुक्रगुजार हूँ कि एक तो मैंने फेसबुक पे उनको देखा था, लेकिन यहाँ पे आके मेरी उनसे मुलाकात हुई और उन्होंने अपना आधा घंटा कीमती टाइम दे के बहुत सारी चीज़ें मुझे समझाई। दैट वाज लिटरली बेनिफिशियल फॉर मी एंड फॉर अदर पीपल एज वेल। थैंक यू। लास्टस मज वनकस 10 एग्रीटेक मल चलान ये नाव थोमुत गोंगुल, तो ये सोन कैशवेट इनोवेशन स्टॉल, ये डिस्प्लेस पे पन प्रोडक्ट्स थमित फीड तो फीड सप्लीमेंट्स। अस कह दो ब्रोट वोनमुत दावत दिसम सारे शीप ब्रीडर यो तीजो, अत मज आव कह खास खास अत मज ब्रीडर आए। अख ब्रीडर यम बह तह मुतारिफ करनो यम जाकिर साहब। जाकिर साहब फरमान कि बह सा आस 93 किलोमीटर कड़ित सिर्फ तह सत मुलाकात करने, मगर ये जाकिर साहब अमिस यम ब्रीडर तम किस कि तीर जाकिर साहब फरमान कि मे हसा अकिस गब जम 4 छिर। यह हम सोई अवेयरनेस मे कित रोज तम दुक पैदावार ठीक, बह कस फीड दिम, बह कित क्या कर। तो जाकिर साहब वन जाकिर साहब आप कहाँ से आ गए
आप क्यों आ गए और आपको क्या फ़ायदा आ गया हमारे साथ इंटरेक्ट करने में? जी डॉक्टर साहब, मैं कुलगाम से आया हूँ। कल आपका फेसबुक पे हमने जो वीडियो देखा था, अच्छा। तो आपने लोगों को कहा था दो जोक दर जोक आइए अच्छा। और यहाँ पे शमूलियत कीजिए, तो मैं स्पेशली आपसे मिलने आया और मैंने आपसे जानकारी लेनी थी। ये जो आपने मुतारिफ करवाई है कश्मीर यूनिवर्सिटी की कैशवेट फीड, स्कॉस्ट की कैशवेट फीड, इसी के बारे में मुझे थोड़ी जानकारी चाहिए थी, तो आप मिल गए। आपने कहा था कि हमारा पहला ही स्टॉल है, हम घूम के पूरे इलाके से आए, तो लास्ट पे फिर आपसे मुलाकात हुई, तो अब हम इंशाल्लाह मुतमईन है इस चीज़ से। आपसे जो भी जानकारी ली इंशाल्लाह ठीक ही। चलिए जाकिर साहब, फ्यूचर में हम आपको दावत देते हैं, आप कुलगाम आइए तो इंशाल्लाह बिल्कुल आपने दावत दी, हम बिल्कुल पक्का आएंगे। और जो आपने बोला कि 4 बच्चे हैं हमारे एक बेड के, तो ये थोड़ा बहुत, क्योंकि जो भी सुनेगा ना उसको यकीन नहीं आएगा, मगर मुझे यकीन आ गया। आपने मुझे फोटोग्राफ्स भी मैं दिखाए, आपको व्हाट्सएप पे करूंगा शाम तक उसका लाइव वीडियो बना के। ब्रीड आपके पास अवेलेबल है? जी बिल्कुल। लास्ट ईयर भी उसने 4 दिए थे, इस साल भी 4 दिए माशाल्लाह। और जो उसने दी थी, जो उसकी 2 इवज है, उन्होंने 3 दिन दिए। ठीक ठीक जी। चलिए बहुत बहुत शुक्रिया यहाँ पे आने के लिए। ठीक है सर। और हमारे साथ इंटरेक्ट करने के लिए। ठीक है सर। ओके, अल्लाह हाफ़िज़। अस्सलाम वालेकुम। ज़मींदार योर आमत बड़ दूर पे, आमत पटन पे भाई साहब, तो यम आमत शांगस इस्लामाबाद पे, तो यमन परसो हाजी साहब अस वन यह कैशवेट फीड तो कस फीड करो तुम इस्तेमाल, तो फीडबैक मगर ईमानदारी सान सही कर सारे फीड इस्तेमाल, मगर यह कैशवेट सारे खुद बेहतरीन कमन तीरन खतर बेहतरीन तो गवन खतर बेहतरीन डेयरी फार्म चलान। अच्छा, तुई जनवा सोन जो टीम या पर्टिकुलरली तुई कित पटन जनिव वोडर कॉलेज इन्विटेशन प्रोग्रामस अच्छा यम दावा करान सही सही 100% वन सन फीड साफ 100% सोरे कह मा तुम यहां क्या तब्दीली या कह मशवर मशकिल ठीक पकान? ठीक असल कर फीड इस्तेमाल तो मगर बेहतरीन रहा यह ब्या दोस्त आमुत, तुम कत पे आमुत? शांगस इस्लामाबाद पे। बिल्कुल सर। वन तो क्या योर आमुत? सर बस गोडनेथ तुहस मुलाकात दोम अम मूजूब कि दोम अम मूजूब तुज यमो कथो कोर बड़ इम्प्रेस बड़ तुज कथ बड़ प्रायोरिटी सान या तो बह मतलब कुन काम पे या सर्वे कर या क्या पे बह तथ नतीजस मज वोतुस तथ मज मे बड़ तुज कथन बड़ प्योरिटी तो ईमानदारी सान तुज ईमानदारी पे बड़ योर बह भरोसन, तो मे दोप डॉक्टर साहबस करो मुलाकात बे मिल क्या नॉलेज तुम नश करो क्या हासिल तो मोनियो तो हेचन मूजूब आज बह तीर रचान तीर वुह कैशवेट फीड अमी मूजूब आज अमी पर्पज खतर योर मे दोप डॉक्टर साहबस करो मुलाकात तो तुम नमो तुम नश क्या नमो क्या गाइडेंस तमें मूजूब आज तुम नश तो ठीक लाइन पे पकान? जबरदस्त लाइन पे। गवन मुतलिक वोनवो तुम जर्सी गया एचएफ गया या कोसा गया ठीक, तथ मज वो तुम बर प्योरिटी सान यह बह पन्नी जिंदगी मज यह मे कोर इन्वेस्टिगेशन, तथ मज बासे मे बड़ तुम बनान बड़ ईमानदारी सान कि ये क्या गस ठीक आसन क्या न गस ठीक आसन, तुम करू प्रेफर ये बेहतर तो अफजल जर्सी ना सही सही। बेसिकली एचएफ असल दुध गाव, मगर तमिस गस घास आसन फीडिंग तमिस गस मैनेजमेंट आसन सही, तमिस गस वेलफेयर आसन, तमिस गस मतलब अंदर शेड आसन सही, तमिस गस टेम्परेचर आसन सही। अगर तमिस तमिस यड़े आय बरन तीत रिसोर्सेस क्या थवन यस गाव दुधस 40 लीटर दी, तमिस गस योर घास तमे हिसाब, तमिस गस फीड तमे हिसाब, तमिस गस नफर त योर आसन ट्रेन। तो बे बासे मे गवन मज अकत गव ये तुम थावान ना दोद नेरान तुम दिवान अक्सर बेशतर गूर ऑटो वाले तथ सह कीमत अलबत्त अगर तुम पान करो मार्केटिंग सह बेहतर। तो बे न्यू अस इनिशिएटिव कैशवेट फीड बनो यह कर कोशिश कि अकिस जमींदारस गो सही प्रोडक्ट वातन, तो बे गोस वातन तशखीस गसित यथ रिसर्च आस गोमुत तो यथ सत वाबस्त यूनिवर्सिटी हंद साइंटिस्ट, तो यह प्रोडक्ट दिमहो यह करहो
برونٛٹھ کَنہِ پیش تہٕ 2 ؤری گٔے گوٚو فیٖڈبیک چھُ تُہُنٛد واریاہ بہتریٖن واریاہ اصل چلو شُکریہ اَدٕ حظ السلام علیکم اعجاز صٲب چھِ اَسہِ آمٕتۍ بڈگامہِ پٮ۪ٹھٕ یِم چھِ یہِ کویری ہٮ۪تھ آمٕتۍ کہِ یِمن ہسا چھُ شیٖپ فارم پَنُن بیٚیہِ چھُ یِمن ڈیری فارم پَنُن تہٕ یِم چھِ آمٕتۍ یہِ چھُ اَسہِ ییٚتٮ۪تھ سٹاٹ اپ پَنُن سٹال لگٲیِتھ کیش ویٹُک یُس اَسہِ 10th ایگری ٹیک میلا چھُ سُکاس شالمورَس اندر تہٕ یَتھ گۄنٛگُل چھُ ناو اوٚتَتھ چھِ یِم آمٕتۍ ایڈوایزری خٲطرٕ گایڈنس خٲطرٕ کہِ أسۍ کیاہ کرو تۄہہِ کوٗتاہ کال گوٚو اعجاز صٲب اَتھ فارمَس اَسہِ حظ گوٚو ڈیری فارمَس حظ گٔے اَسہِ لگ بگ 3 years حظ گٔے 3 ؤری گوٚو شیٖپ فارمَس حظ گٔے 5-6 ؤری حظ لگ بگ ڈیری ووٚنوٕ فرمو تۄہہِ کہِ 20 چھِ اَسہِ قریٖب بالکل حظ 20 پلس حظ آسان 20 پلس بالکل تہٕ شیٖپ کۭتیاہ چھِ تۄہہِ تیٖر شیٖپ حظ چھِ 80 پلس حظ یِم تۄہہِ ڈیری چھُو نا یِمن منٛز کۄس بریٖڈ چھو تۄہہِ اَسہِ حظ چھُ HF تہِ تہٕ جٔرسی تہِ حظ سر ؤنۍتو تُہۍ یِیِو سٲنِس سٹالس پٮ۪ٹھ مسلہٕ کیاہ چھُ مسلہٕ حظ چھُ سر یہِ مطلب اَسہِ حظ چھُ مطلب فیٖڈ تہِ حظ چھُ اَسہِ مطلب یُس مطلب رِکویرمنٹ اَتٮ۪س حظ چھُ وَنان اَسہِ کانٛہہ کٔرِو حظ یہِ اِستعمال أسۍ چھِ کران حظ مسلہٕ چھُ یہِ چیٖز حظ گژھان سر مِلک پروڈکشن حظ چھُنہٕ اَسہِ برابر حظ ییٚمہِ حِساب اَسہِ مطلب بریٖڈ چھنہٕ حظ تَمہِ حِسابہٕ نہ حظ چھُنہٕ مِلک پروڈکشن تہِ برابر حظ کِہینۍ بیٚیہِ نہ حظ چھُنہٕ مطلب میٹِنگ پٮ۪ٹھ نہ حظ چھُنہٕ یِوان اینملز حظ اَسہِ رِپروڈکٹِو پرابلم بالکل حظ سر سۄ پرابلم حظ چھِ اَسہِ سر گژھان شیٖپس منٛز شیٖپس منٛز تہِ حظ سر سیم حظ یِہوے میٹِنگ پرابلم حظ اَتھ چھِ رِپروڈکٹِو اِشوٗ بالکل حظ سر تہٕ بیٚیہِ گروتھ ووتھ ٹھیٖک گژھان گروتھ حظ چھُ شیٖپس واریاہ کم حظ اَسہِ کم گژھان بالکل حظ دِوان کیاہ چھِو تُہۍ تیٖرن وٕنکیٚس پریزنٹ وٕنکیٚنس حظ چھِ أسۍ دِوان حظ وٕچھ حظ یِہوے مکٲے حظ سویلیج حظ مطلب کوٚش حظ کوٚم حظ یِہوے حظ مِکسس منٛز حظ دِوان مےٚ چھِ ییٚتٮ۪تھ پنٕنٮ۪ن یِم یہِ شیٖپ بریٖڈر چھِ یا ڈیری آنٹرپرونر چھِ وٕچھو مسلہٕ چھُ اعجاز صٲب چھِ کالِفایڈ نفر اکھ تہٕ مگر مسلہٕ کیاہ چھُ یِم تہِ چھِ کنفیوٗزٕڈ کہِ اگر مےٚ ڈیری فارم چھُ اگر مےٚ شیٖپ فارم چھُ مےٚ نسا چھُنہٕ یہِ پروفِٹیبٕل کِہینۍ مےٚ چھِ گژھان رِپروڈکٹِو اِشوٗز مطلب أسۍ چھِ وَنان یۄس ہسا یہِ وَژھٕر زیٚیہِ یہِ گٔژھ 14-15 رٮ۪تن پٮ۪ٹھ گٔژھ أمِس ہیٖٹ یِنۍ یہِ گٔژھ پریگننٹ روزٕنۍ تیٚلہِ چھُ اَسہِ فٲیدٕ ییٚلہِ وۄنۍ 2 ؤرین آیہِ نہٕ أمِس ہیٖٹٕے نمبر 1 نمبر 2 ییٚلہِ وۄنۍ یہِ گاو چھِ یہِ پیایہِ أمِس زاو بچہِ ٹھیٖک یہِ چھنہٕ دِوان اپ ٹُو د مارک اگر اَسہِ أمِس جینیٹِک پوٹینشل چھُ 15 لیٖٹر دۄد دِنُک یا 20 لیٖٹر دۄد دِنُک یہِ چھنہٕ دِوان یوٗتاہ دۄد کِہینۍ گٔے 2 مسلہٕ 3یِم مسلہٕ چھُ ییٚلہِ وۄنۍ یہِ پیایہِ اَمہِ پتہٕ گٔژھ یہِ دۄد یُتھُے أمۍ سٹاٹ کوٚر دیُن یہِ گٔژھ 3 رٮ۪تۍ پتہٕ بیٚیہِ مطلب ہیٖٹہِ منٛز یِنۍ یہِ گٔژھ بیٚیہِ پریگننٹ روزٕنۍ یِتھ پٲٹھۍ گوٚژھ یہِ سایکل پکُن مگر یہِ چھُنہٕ روزان کینٛہہ بیاکھ چیٖز چھُ یُس ہسا وۄنۍ دۄد چھُ نیران تتھ ہسا چھُ فیٹ کم کیازِ ییٚتہِ چھُ یِوان دۄدس فیٹ حِساب پونٛسہٕ تہٕ سۭتی فرموو یِمو کہِ أسۍ ہسا چھِ وٕنکیٚس سایلیج دِوان بیٚیہِ ہسا چھِ أسۍ کنفیوٗزٕڈ أسۍ چھِ مکٲے دِوان أسۍ چھِ کوٚش دِوان اعجاز صٲب چھُ کالِفایڈ مطلب ییٚتٮ۪تھ چھُ اَسہِ تران فِکرِ کہِ ییٖژاہ ایویرنیس کٔرِتھ ییٖتیاہ پروگرامٕز چھِ یونیورسٹی کران یا KVK چھِ کران ہر جگہ بڈگامہِ چھُو تۄہہِ یہِ فارم کرالپورہ بڈگام ڈسٹرک بڈگام مٲنتو تُہۍ اچھا اَتٮ۪تھ پرٛژھ بہٕ تۄہہِ مطلب اَمہِ برونٛٹھ کہِ بہٕ وَنہٕ تۄہہِ کیازِ یہِ چھِ میجر پرابلم بیسِکلی یُس أسۍ کوٗشِش چھِ وٕنکیٚس کران ایویرنیس گٔژھ بڑٕنۍ یِم أسۍ یِم لۄکٕٹۍ ویٖڈیو تہِ چھِ بناوان امیُک تہِ چھُ مقصدٕے کہِ یہِ گوٚژھ باقین تام تہِ واتُن کیازِ بہٕ دِمو تۄہہِ اکھ ایڈوایزری یہِ اوس تۄہہِ تانۍ ییٚلہِ ییٚمہِ میٖڈیا کہِ وسادت تہٕ باقین ییٚلہِ یہِ باقٕے چھِ وٕچھان اتھ چھِ 10,000 لُکھ وٕچھان 20,000 لچھ لُکھ وٕچھان یہِ واتہِ باقین نِش تہِ تِم تہِ گژھن مُستفید تہٕ مےٚ ؤنۍتو بیاکھ کتھ تُہۍ تۄہہِ چھُو بڈگٲمِس اندر یہِ بالکل بڈگٲمۍ سایلیج چھُو تُہۍ دِوان بیٚیہِ چھُو تُہۍ دِوان مکٲے یہِ کوٚش یہِ حظ چھُ مطلب سویلیج تہٕ مطلب مکٲے وکٲے چھِ أسۍ یِمن حظ دِوان شیٖپس تہٕ یِمن حظ چھِ دِوان گٲون حظ چھِ دِوان اَسہِ اکھ حظ چھُ فیٖڈ حظ فیٖڈ دِوان تہٕ بیٚیہِ حظ چھِ دِوان سویلیج حظ بیٚیہِ حظ یِہوے کوٚش بالکل وٕچھو بیٚیہِ یُس بہٕ تۄہہِ چھُس آسان وَنان یُس یہِ فیٖڈ چھِ فیٖڈِ منٛز چھُ آسان سورُے رلٲیِتھ اَتھ چھُنہٕ پَتہٕ کوٚش ترٛاونٕچ ضوٚرتھ دَوٲے یَتھ تَوَے چھُ سون زٔمیٖندار چھُ پَتہٕ نۄقصانَس منٛز گژھان یہِ چھُ أمِس چھُ دَوہَس پَتہٕ لگان پونٛسہٕ أمِس چھِ تِم باقٕے چیٖز پیٚوان اَنٕنۍ مَلٹی وایٹَمِنٕز سُہ کیلشَم چھُ یہِ اَنان تہٕ مگر یُس سون اِنِشیٹِو چھُ یُس کیش ویٹ اِنوویشنٕز چھُ اَمیُک چھُ یی مقصد أسۍ چھِ بناوان تَمہِ قٕسمہٕ فیٖڈ یَتھ نہٕ پَتہٕ رلاونٕچ ضوٚرتھ چھِ کینٛہہ یہِ آسہِ کَمپٕلیٖٹ کَنسَنٹریٹ فیٖڈ اکھ بیٚیہِ چھِ أسۍ اَتھ منٛز پَتہٕ الحمدُاللہ مطلب یِم اَسہِ وٕنکیٚس ڈیری فارمر یا شیٖپ بریٖڈر چھِ ایسوسیٹِڈ تِمن نِش تِم زانان اَمِچ قدر کہِ تِمن کَمہِ طریٖقہٕ آو فٲیدٕ اچھا اعجاز صٲب بیاکھ اکھ سوال پرٛژھ بہٕ تۄہہِ تُہۍ کِتھ پٲٹھۍ آو اَسہِ نِش تۄہہِ کٔمۍ ووٚن تُہۍ گٔژھِو فلٲنۍ جایہِ ایکچُلی وٕچھ أسۍ تُہُنٛد ویٖڈیوز وٕچھان ووت اَسہِ وٕچھان تہٕ پَتہٕ وٕچھ مےٚ اوترٕ تُہُنٛد حظ ویٖڈیو تہٕ تَتھ منٛز حظ چھُنہ تُہۍ وَنان اَسہِ یِتھ کٲٹھۍ چھِ 2 دۄہَن حظ ییٚتہِ یہِ اَدٕ کیٛاہ حظ مےٚ دوٚپ بہتر گژھِ تۄہہِ سۭتۍ اچھا یُس أسۍ ویٖڈیو چھِ دِوان بالکل چاہے فیس بُکَس یا یوٗٹیوٗبَس پٮ۪ٹھ یا کُنہِ تہِ تَمہِ سۭتۍ چھا تۄہہِ تھوڑا
تھوڑا اویئرنیس ژٕ ونان واریاہ زیادٕ حظ بالکل سر بالکل سر چلو شکر الحمدللہ کیازِ یہ سون مٲنتو مشنٕے کہِ اکھ فارمر گوٚژھ گۄڈٕ اویئر گژھُن بالکل سر بالکل سر تہٕ یُس تُہۍ وۄنۍ یہِ تُہُنٛد مسلہٕ چھُ یہِ کرو أسۍ کٲم تُہۍ چھِو ونان توٚتتھ کٔرِو وِزِٹ أسۍ کرو انشاء اللہ توٚتتھ وِزِٹ بالکل سر کرالپور کرو أسۍ وِزِٹ اَسہِ مۄکلن یِم 2 دۄہ تَتہِ دِمو أسۍ تۄہہِ ڈایٹ پلان اکھ بالکل سر چھُنہ ٹھیٖک تۄہہِ دِمو أسۍ مین وایل ونہٕ بہٕ تۄہہِ یُس تیٖر چھِ کوٗشِش چھِ کرٕنۍ تیٖرن چھُنہٕ سایلیجی یوت دیُن کینٛہہ تیٖرن چھُ دیُن ہوٚکھ ہوٚکھ گاسہٕ یۄہس اوس ڈرافٹ یۄہس اوس ہۄکھے گٔیہِ گاسہٕ چھُ کم مگر سۭتی فرمو تۄہہِ کوٗتاہ زٔمیٖن چھُ یُس تۄہہِ یتھ منٛز تُہۍ ہیٚکِو 160 کنال حظ ییٚتہِ 160 کنال زٔمیٖن ٲسِتھ تہِ چھِو تُہۍ پریشان اَسہِ نسا چھُنہٕ فوڈر پنُن نیران کینٛہہ نیرُن گوٚژھ اتھ منٛز چھُ وٕچھِو بہٕ چھُس پانہٕ اینمل نیوٗٹرشنسٹ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ گاسہٕ کوٗتاہ دِیِو بالکل فیٖڈ کۭژاہ دِیِو کٔمِس جانورس کۄس فیٖڈ دِیِو چھُنہ ٹھیٖک کُس سپلِمنٹ دِیِو بالکل کمہِ سۭتۍ روزِ ٹھیٖک کمہِ سۭتۍ روزِ أمِس صحت ٹھیٖک کمہِ سۭتۍ روزِ أمِس پروڈکشن ٹھیٖک کمہِ سۭتۍ روزِ رِپروڈکشن ٹھیٖک مگر اکھ اہم چیٖز یُس تُہۍ مِس چھِو کران یا یُس باقٕے زٔمیٖندار سٲنۍ چھِ مِس کران سُہ گوٚو اتھ زٔمیٖنس پٮ۪ٹھ کِتھ پٲٹھۍ کُس فوڈر کمہِ ساتہٕ کرو کلٹِویٹ تاکہِ یتھ أسۍ ونان چھِ راوُنڈ د ییر فوڈر کلٹِویشن بالکل مطلب اکھ قٕسم گاسہٕ لوگ امہِ پتہٕ سۭتی گوٚژھ بیاکھ لاگُن یُتھ نہٕ یہِ زٔمیٖن روزِ بیکار کِہینۍ بیٚیہِ نیرِ اَسہِ یہِ گاسہٕ گوٚژھ پنُن نیرُن 160 کنال زٔمیٖن گوٚو واریاہ تہٕ انشاء اللہ تعالیٰ أسۍ یِمو توٚتتھ أسۍ کرو کٲم یُس اَسہِ ایگرانمسٹ ڈِوِجن آف ایگرانمی چھِ ییٚتہِ تہٕ تِمن سۭتۍ مشور کٔرِتھ تہِ أسۍ یِمو توٚتتھ ایز ٹیٖم تہٕ کِہینۍ پرواے چھُنہٕ تہٕ تتہِ وٕچھو تتہِ گژھو انشاء اللہ مُستفید مےٚ چھُ ییٚتٮ۪تھ یہِ عرض کرُن کہِ ییٚمِس تہِ یُتھ مسلہٕ آسہِ کیازِ وٕچھو یِمو کوٚڑ ٹایم ایجاز صٲب وٕچھو ییٚتہِ چھُ میکسِمم وٕچھ مےٚ شیٖپ بریٖڈ یا ڈیری فارم یہِ چھُ فونس پٮ۪ٹھ ونان فونس پٮ۪ٹھ چھُنہٕ اَسہِ تہِ چھِ پنٕنۍ مصروفیات آسان بیٚیہِ ہٮ۪کو نہٕ سورُے فونس پٮ۪ٹھ ڈسکس کٔرِتھ کینٛہہ یِم آیہِ یوٚتتھ یِمو پھٕٹرو دۄہ یِم آیہِ یتھ مٲلس منٛز یہِ چھُ اَسہِ ایگرِٹیک مٲلہٕ تہٕ یِم آیہِ یِم بیٖٹھۍ اَسہِ سۭتۍ چاے کپ تہِ چٮ۪ن اَسہِ سۭتۍ گٲنٹس تہِ بیٚہن 2 گٲنٹن تہِ بیٚہن ہر کُنہِ سٹالس پٮ۪ٹھ گژھن یِمن ونہٕ بہٕ وٕنی کنٹیکٹس تِکیازِ بہٕ چھُس مےٚ نِش چھِ اکھ سپیشلایزیشن بہٕ چھُس اینمل نیوٗٹرشنسٹ أسۍ ہٮ۪کو صرف فیٖڈ تہٕ فوڈر کوانٹِٹی کیٛاہ چھِ دِنۍ کۄس کالٹی چھِ دِنۍ کۭژاہ چھِ دِنۍ کٔمِس جانورس شِرس کوٗتاہ چھُ دیُن بٔڑِس کوٗتاہ چھُ دیُن اڈلٹس کوٗتاہ چھُ دیُن دۄدٕ گٲو کوٗتاہ چھُ دیُن ڈراے گٲو کوٗتاہ چھُ دیُن پریگنٹ گٲو کوٗتاہ چھُ دیُن یا وَژھٕر یا بوٚژھ چھُ تٔمِس کوٗتاہ چھُ دیُن مگر یتھ سۭتۍ سۭتۍ چھُ بیاکھ تہِ یتھ سۭتۍ سۭتۍ چھُ مینیجمنٹ أمِس چھا مینیجمنٹ صحیح تتھ چھُ بیاکھ LPM ڈِوجن ییٚتٮ۪تھ یا یتھ سۭتۍ سۭتۍ چھُ أمِس چھُ فوڈر کرُن گرو بہٕ کُس فوڈر کرٕ سُہ ہٮ۪کہٕ نہٕ بہٕ أمِس ؤنِتھ کینٛہہ ییٚتٮ۪تھ آسہِ بیاکھ سٹال ییٚتہِ آسہِ ایگرانمی ہُنٛد توے چھُس بہٕ تمام زٔمیٖندارن ییٚمہِ وسادت ییٚمہِ ویٖڈیو کہِ وسادت ونان کہِ تُہۍ کٔرِو کٲم تُہۍ ٲسِو یِوان چاہے تُہۍ ایگرِکلچر یونیورسٹی منٛز یِیِو شالمور ضروٗری چھُنہٕ یِوان مٲلسٕے منٛز گژھِ سورُے حل باقین دۄہن تہِ چھِ آسان ایگرِکلچر یونیورسٹی یلہٕ ییٚتہِ چھُ ویٹنری ہٕنٛدۍ تہِ آسان ایکسپٲرٹ ییٚتہِ چھِ آسان ایگرِکلچر تہِ ایکسپٲرٹ ٹھیٖک یِمن سۭتۍ بِہِتھ پتہٕ گژھِ نہٕ انشاء اللہ نۄقصان کینٛہہ چلو شُکریہ یتھ سٹالس پٮ۪ٹھ چھِ آز یتھ مٲلس منٛز اَسہِ بیاکھ اکھ شیٖپ بریٖڈر آمُت یِم شہرِ سرینگر کِس HMT علاقس منٛز چھِ روزان خوش پورہ چھِ تتھ ونان یِم چھِ ارشد صٲب چھِ پرسہٕ پٮ۪ٹھٕ کیش ویٹ فیٖڈ استعمال کران گۄڈٕ اوس یِمن تھوڑا یہِ ذہنس منٛز کہِ کِژھ آسہِ کیاہ آسہِ مگر أسۍ پرژھو یِمنٕے کہِ کِژھ کیاہ روز ارشد صٲب مےٚ ؤنۍتو تُہۍ آو آز یور مٲلس منٛز السلام علیکم ڈاکٹر صٲب تہٕ وۄنۍ ؤنِو تُہۍ سٲنِس کیازِ تُہۍ یور أسۍ حظ آیہِ اَمے موٗجوٗب حظ مطلب کیش ویٹ فیٖڈ وٕچھو حظ کتنس کیاہ چھُ تُہُنٛد أسۍ ونان اتھ منٛز سٹال کیاہ چھِ کیاہ کپٲرۍ چھِ اَمے موٗجوٗب حظ آیہِ اچھا کیش ویٹ فیٖڈ کوٗتاہ کال ووت تُہۍ استعمال کران اَسہِ حظ اوس پرسہٕ پٮ۪ٹھ کیُتھ روٗد رِزلٹ واریاہ اصل حظ واریاہ اصل چھا گروتھ چھا ٹھیٖک گروتھ ووت حظ سورُے دۄدٕ گبٮ۪ن درٛاوا دۄد ٹھیٖک دۄد حظ زبردست کۄس فیٖڈ کٔرٕو تۄہہِ استعمال اَسہِ کٔر میش کوٚر گروور کوٚر بیٚیہِ کٔرٕس فیٖڈ سورُے چھا ٹھیٖک سُہ کیشمین ایس پوڈر چھُ دِوان سُہ تہِ چھُ ہیلتھ روٗدا جانورن ٹھیٖک گروتھ روٗز اصل دۄد تہِ روٗزُکھ ٹھیٖک چھِرٕ یِم زاے تِم زایکھ ٹھیٖک تِم زاے ٹھیٖک موٹیلٹی موٗد ما کانٛہہ رٮ۪تُک چھِر چھِ مےٚ وٕنکیٚس حظ لگ بگ 18 کِلوٗ چھِ تٔمِس باڈی ویٹ یوٗتاہ اوس نہٕ مےٚ آسان حظ کِہینۍ یہِ کمہِ موٗجوٗب امہِ کیش ویٹ فیٖڈ سۭتۍ حظ کرٛیپ فیٖڈ دِژو نتہٕ امہِ برونٛٹھ اوسُس بہٕ بدل فیٖڈ دِوان یوٗتاہ اوس نہٕ مےٚ آسان باڈی ویٹ چھِ تٔمۍ سُنٛد وٕنکیٚس 18 کِلوٗ حظ اچھا مطمعین چھُوا تُہۍ یُس سٲنۍ اکھ کوٗشش چھِ مطلب سُکاسٹس منٛز چھِ اَسہِ یہِ سٹارٹ اپ کیش ویٹ اِنوویشنٕز اتھ منٛز چھِ أسۍ بناوان شیٖپ یا ڈیری فیٖڈ مطمعین چھُوا تُہۍ اہن حظ کانٛہہ ما مشور تُہُنٛد یا کُنہِ جایہِ ما شکایت نہ شکایت نہ حظ کِہینۍ نہٕ چلو شُکریہ یِم ٲسۍ اَسہِ ارشد صٲب یِم چھِ شیٖپ بریٖڈر تہٕ یِمن ووٚن اَسہِ ژٕ وَن سا آن کیمرا کیازِ واریاہ چھِ یِمن نِش نہٕ وٕنیُک تام یہِ شیٚش چھِ وٲژمٕژ کینٛہہ یا یِم نہٕ وٕنیُک تام یِمن نِش نہٕ ایویرنیس چھِ کینٛہہ کہِ سُکاسٹس منٛز چھُ
اکھ سٹارٹ اپ یتھ منٛز یِم پنٕنۍ کیشویٹ فیٖڈ چھِ بناوان تیٖرن ہِنٛدۍ خٲطرٕ چھِ بناوان گٲون ہِنٛدۍ خٲطرٕ چھِ بناوان یا یِم ٹھُلہٕ کۄکرِ تِہنٛدِ خٲطرٕ چھِ بناوان تہٕ ارشد صٲب چھُ اکھ جوان اکھ یِم چھِ محنت کران یِمن چھُ پنُن شیٖپ فارم اکھ یِمن چھُ واریاہ کال ووتمُت چلاوان تہٕ پرسہٕ پٮ۪ٹھ گٔے أسۍ یِم وابستہٕ تہٕ یِہُنٛد ونُن چھُ کہِ مےٚ ہسا گٔے اصل گروتھ تہِ یِمن روٗد دۄد تہِ گبٮ۪ن اصل تہٕ برتھ ویٹ تہِ روٗد چھِرن ٹھیٖک تہٕ باڈی ویٹ تہِ چھُ اٹین گژھان جلدی امہِ سۭتۍ چلو شُکریہ امہِ فیٖڈ بیک خٲطرٕ نیٖرِو السلام علیکم بس یہِ اوس ییٚمہِ السلام علیکم ورحمۃ اللہ وبرکاتہ ونکس یُس اَسہِ سکاسٹ کشمیر شالیمارُک کیمپس چھُ تہٕ اتٮ۪تھ چھِ أسۍ آز اوس اَسہِ ایگری ٹیک میلا یہِ چھُ 10ہِم مٲلہٕ یہِ چھُ ہر ؤری ییٚتہِ گژھان تہٕ اتھ منٛز اوس اَسہِ کیشویٹ انوویشنُک سٹال لگومُت یتھ منٛز اَسہِ ڈسپلے یِم پروڈکٹ چھِ کٔرمٕتۍ یتھ منٛز اَسہِ امہِ برٛونٛہمٮ۪ن ویڈیوون منٛز تہِ چھُ اَسہِ ووٚنمُت کہِ اَسہِ چھِ کینٛہہ سپیسفک پروڈکٹ بنٲومٕتۍ گٲون ہٕنٛدۍ خٲطرٕ چھِ بنٲومٕتۍ تیٖرن ہٕنٛدۍ خٲطرٕ چھِ بنٲومٕتۍ تہٕ یہِ چھُ گۄڈنیُک یہِ چھُ کیشمین پلس یہِ چھُ رِجن سپیسفک منرل مکسچر یِمن گٲون ہٕنٛدۍ خٲطرٕ تہٕ بیاکھ چھُ اتھ سۭتۍ سۭتۍ اَسہِ کیشمین ایس یہِ چھُ اَسہِ تیٖرن ہٕنٛدۍ خٲطرٕ سپیشل پروڈکٹ اکھ بنومُت یہِ چھُ منرل سپلمنٹ اکھ امہِ سۭتۍ چھِ یِم نمکیات یا مدنیات چھِ اتھ منٛز واریاہ آسان ییٚلہِ تُہۍ یہِ برونٛٹھ کُن وٕچھِو یتھ منٛز چھُ کیلشیم فاسفورس سالٹ میگنیشیم سلفر پوٹیشیم آیرن زنک میگنیز تہٕ یِمن ہٕنٛز چھِ ضوٚرتھ آسان یہِ چھُ اَسہِ بنومُت سپیشل ییٚمہِ رِجن سپیسفک کٔشیٖرِ ہٕنٛدۍ خٲطرٕ تہٕ یہِ چھُ اَسہِ کیشمین ایس یہِ چھُ اَسہِ کیشمین پلس یِتھٕے کٔنٮ۪تھ یُس تُہۍ پٔتۍ کِنۍ وٕچھان یہِ چھُ اَسہِ قۄربانی سپیشل یُس اَسہِ تیٖر چھِ آسان ییٚتہِ چھِ قۄربٲنی خٲطرٕ رچھان تیٖر تِمن گژھِ ویٹ گین اصل گژھُن تِم گژھن ہیلدی روزُن تمہِ خٲطرٕ چھُ اَسہِ بنومُت کیشویٹ شیٖپ فیٖڈ قۄربانی سپیشل یِتھٕے کٔنٮ۪تھ چھِ اَسہِ ٹھوٗلہٕ کۄکرِ یِم اَسہِ چھِ یِم ٹھوٗل چھِ دِوان واریاہ چھِ شوقیٖن آسان تِم چھِ گرِ تھاوان ٹھوٗلہٕ کۄکرِ پتہٕ چھِ تِم بازرٕ مکٲے یا باقٕے انان سۄ برٛایلر فیٖڈ ویٖڈ انان سۄ چھنہٕ اصلی یِمن لگان کینٛہہ یِتھ کٔنۍ چھِ اَسہِ تھٲومٕژ یہِ کیشویٹ پولٹری فیٖڈ اتھ سۭتۍ سۭتۍ چھِ یۄس اَسہِ یُس تہِ یہِ پیلٹس چھِ یہِ چھِ کیٹل فیٖڈ ٹھیٖک یہِ چھُ ڈیری گٲون ہٕنٛدۍ خٲطرٕ یہِ فیٖڈ تہٕ یِتھٕے کٔنٮ۪تھ چھِ اَسہِ یِم 8-10 قٕسم یتھ منٛز اَسہِ یہِ چھُو تُہۍ وٕچھان یہِ چھِ کریٖپ لیمب فیٖڈ یہِ چھِ چھِرٕ یِم چھِ آسان تیٖر یِم چھِ آسان تِمن چھِ آسان چھِرٕ بچہِ 15 دُہۍ پٮ۪ٹھٕ 3 رٮ۪تن تانۍ چھِ أسۍ یہِ رِکمنڈ کران یہِ کریٖپ فیٖڈ یہِ چھِ آسان یتھ میش فارمہِ منٛز تہٕ یہِ چھِ اَسہِ کریٖپ فیٖڈ تہٕ اتھ سۭتۍ سۭتۍ چھِ اَسہِ یۄس یہِ چھِ یہِ گٔے کاف سٹارٹر یِتھ پٲٹھۍ چھِرن چھِ لگان الگ فیٖڈ یِتھٕے پٲٹھۍ چھِ یِمن وژھٮ۪ن لگان اصل الگ فیٖڈ ییٚلہِ ووٚژھ چھُ گژھان 15 دۄہن ہُنٛد أمِس چھُ لاگان أسۍ یہِ دِنۍ یہِ میش فارم منٛز چھُ آسان اتھ چھِ أسۍ ونان کاف سٹارٹر یِتھٕے کٔنٮ۪تھ چھُ باقٕے قٕسم یِوان یُس تُہۍ وٕچھان چھِو ییٚتٮ۪تھ ڈبہٕ 1 2 3 4 5 6 7 8 9 10 11 12 قٕسم تہٕ یِم چھِ اَسہِ فیٖڈس 12 قٕسم الگ الگ بنٲومٕتۍ یتھ منٛز اَسہِ کمپلیٖٹ اکھ پیکیج یُس یہِ سٲنۍ یہِ کیشویٹ فیٖڈ چھِ یہِ چھِ سپیشیٖز مطلب گوٚو اگر تیٖر چھِ تِمن خٲطرٕ چھِ الگ فیٖڈ اگر گٲو چھِ تِمن خٲطرٕ چھِ الگ فیٖڈ اگر پولٹری چھِ تِمن خٲطرٕ چھِ الگ فیٖڈ یہِ چھِ سٹیج سپیسفک سٹیج مطلب گوٚو چھِرٕ چھُ لۄکُٹ دۄدٕ بچہِ چھِرٕ چھُ أمِس چھِ الگ فیٖڈ 15 دُہۍ پٮ۪ٹھ 19 دۄہن تانۍ پتہٕ چھُ أمۍ سُنٛد سٹیج یِوان گروور سٹیج سُہ چھُ 19 دۄہہِ پٮ۪ٹھٕ 3 رٮ۪تۍ پٮ۪ٹھ 18 رٮ۪تن تانۍ اتھ چھِ أسۍ گروور فیٖڈ دِوان پتہٕ چھِ أمِس بیاکھ سٹیج یِوان پتہٕ چھِ 18 رٮ۪تھۍ ہیوٚر اگر یہِ دۄدٕ گٲو چھِ دۄد چھِ دِوان بچن اگر یہِ أمِس بچہِ چھِ أمِس چھِ أسۍ دِوان لیکٹیٹنگ ایوٗ فیٖڈ دۄدٕ گبٮ۪ن ہٕنٛز فیٖڈ یا اگر یہِ لٔہنۍ چھِ یا ریم چھِ یا پریگننٹ چھِ یِمن چھِ أسۍ دِوان کیشویٹ فِنشر فیٖڈ یِتھٕے کٔنٮ۪تھ چھِ گٲون منٛز اَسہِ سٹیجز یِوان گۄڈنیتھٕے چھُ یِوان کاف یُس لۄکُٹ یہِ چھُ ووٚژھ چھُ آسان یا وژھٕر چھِ آسان گۄڈنِکٮ۪ن 10 دۄہن چھِ أسۍ رِکمنڈ کران یہِ تھٲیوُن کمپلیٖٹ گٲو سۭتۍ دِیِو أمِس دۄدٕے یوت امہِ پتہٕ چھِ أسۍ دِوان أمِس کٔرِو سا سٹارٹ وۄنۍ انٹرڈیوٗس کٔرِو أمِس فیٖڈ اکھ تتھ چھِ أسۍ ونان سٹارٹر فیٖڈ کاف سٹارٹر چھِ أسۍ ؤسۍ فیٖڈ تھٲومٕژ الگ یہِ چھِ أسۍ 5-6 رٮ۪تن تانۍ أمِس دِوان امہِ پتہٕ چھُ أمِس بیاکھ سٹیج یِوان گروور سٹیج امہِ پتہٕ چھُ أمِس یِوان اگر یہِ ہیٖفر آسہِ أمِس چھِ ہیٖفر سپیشل الگ فیٖڈ دِنۍ اگر یہِ دۄد کمہِ حساب چھِ یہِ دِوان اگر کم چھِ دِوان تیٚلہِ چھِ مِلک فارمولا اگر زیادٕ چھِ دِوان تیٚلہِ چھِ مِلک پلس فارمولا بیٚیہِ چھُ پیٚوان یِمن ہیٖفر ٲسِن ووٚژھ وَژھٕر ٲسِن یا گاو دۄدٕ گاو ٲسِن یِمن چھِ احتمال آسان نمکیاتن تہٕ مدنیاتن ہٕنٛز کمی ما گژھِ یِمن تمہِ خٲطرٕ چھُ اَسہِ یُس مےٚ تۄہہِ وٕنی پیکیٹ ہوو تہٕ یہِ چھُ یتھ پولٹری فارم منٛز آسان اتھ چھِ أسۍ ونان کیشویٹ پلس یِتھ کٔنۍ چھِ اَسہِ یہِ کمپلیٖٹ اکھ پیکیج تھٲومٕژ تاکہِ یُس یہِ زٔمیٖندار چھُ أمِس کمہِ قٕسمٕکۍ جانور چھا تیٖر رچھان یہِ چھا ژھاوٕلۍ رچھان یہِ چھا گٲوٕ رچھان أمِس چھِ اَسہِ کمپلیٖٹ پیکیج تھٲومٕژ أمِس چھِ اَسہِ فیٖڈ تہِ تھٲومٕژ ییٚتٮ۪تھ أمِس چھِ اَسہِ فیٖڈ سپلمنٹس تہِ تھٲومٕتۍ رِجن سپیسفک سٹیج تہٕ أسۍ چھِ أسۍ ونان سپیسفک بیٚیہِ چھِ اتھ سۭتۍ سۭتۍ اَسہِ بنٲومٕتۍ کینٛہہ
یم بلاکس یہ ڈیری بوسٹ مطلب گو یہ اینرجی پروٹین تو منرل کانسنٹریٹ یہ یوجولی زیادہ پہم دان ود کالس مز ود کالس مجھ ہوک گاس کھان زیادہ من سبز گاس آسان کہین تمن اینرجی پروٹین احتمال آسان کمی ما گھک سہ دان تو مگر یم باقی پروڈکٹ چاہے ڈیری ہز فیڈ یا شیپ فیڈ یہ وہر ورس کران رِکمنڈ یہ دان تو الحمدللہ اس ونیک تان کم و بیش 13-14 ساس شیپ بریڈر تو ڈیری آنٹرپرنر یم اس براہ راست وابستہ واٹس ایپ گروپو کن فیس بک پیج کن یا یوٹیوب چینل پن تو اس الحمدللہ کہ اصل فیڈ بیک کہ زمیندار خوش کہ امس نش صحیح پروڈکٹ واتان اکہ ایگریکلچر یونیورسٹی ہند سٹارٹ اپ کیشفیڈ انوویشنز یت مز یم سائنٹسٹ انوالو یہ فارمولیٹ کران پتہ مینوفیکچر کران پتہ کوشش کرم کہ یہ کرو مارکیٹ یہ تقریباً ہر کن ضلع صدر مقامات تتھ تھمت پن ڈسٹریبیوٹر پتہ نیٹ ورک بنوت ڈیلرن ہند یا لکٹ لکٹ آؤٹ لیٹس تہ تو کنس کوری کنس ات متعلق بیٚیہِ تہِ کینٛہہ زانُن تو سٲنِس پیجس یُس کیشفیڈ انوویشنز پرائیویٹ لِمِٹڈ فیس بک پیج یا یوٹیوبس پہ کیشفیڈ انوویشنز پرائیویٹ لِمِٹڈ ات مز تراون یم پنہ کوریز اس کرو کوشش یم ایڈریس کرنے تو بیٚیہِ سٲنۍ فون نمبر ایویلیبل تو یم کرن رٲبطہ یۄس تہِ یِمن کانٛہہ تہِ کوری آسہِ یۄس تِمن ایڈوائزری آسہِ کیازِ یُس یہ کیشفیڈ انوویشنز پرائیویٹ لِمِٹڈ چھُ اتھ منٛز چھُ اسہِ یُس یہ سٹارٹ اپ چھُ اسہِ اتھ منٛز چھُ اسہِ تقریباً ہر کُنہِ شعبُک اکھ سائنٹسٹ مطلب ات منٛز چھُ اسہِ ویٹنری پیرسٹالجی ہُنٛد ٹیکنیکل ٹیمس مز ات منٛز چھُ اسہِ LPM ات منٛز چھُ اسہِ ویٹنری میڈیسن تو ات منٛز چھُ اسہِ مائکروبیالوجسٹ یمس تہ کُنہِ تکنیکی مشورٕ ضرورت آسہِ یہ فیکلٹی آف ویٹنری سائنس شوہمس اندر تو یِن توٚتتھ تتہِ چھُ پنُن آفس تہ یم ہیکن اسہِ سۭتۍ رٲبطہٕ کٔرِتھ تو انشاء اللہ تعالیٰ أسۍ کرو کوشش کہ یِمن گوٚژھ فٲیدٕ یُن بیٚیہِ گٔژھ یُس یہِ شیپ بریڈنگ تو بیٚیہِ چھِ اسہِ یہِ ڈیری آنٹرپرنرشپ یہ گٔژھ ییٚتہِ پھۄلٕنۍ تہِ گٔژھ منافع بخش روزٕنۍ. السلام علیکم.